ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد سبق مخدوٗم صٲبٕنۍ بیٚیہِ کینٛہہ سوال۔ سوال چھُ، یِمن موضوٗعن مُتعلق لیکھِو۔ یِمن موضوٗعن مُتعلق لیکھِو اکھ اکھ پیراگرٛاف۔ حضرت شیخ حمزہ مخدوٗم کشمیٖری تہٕ کانٛہہ پرٛٲنۍ مسجد۔ حضرت شیخ حمزہ مخدوٗم کشمیٖری چھِ کٔشیٖرِ ہٕنٛدۍ پایہِ بٔڑۍ ولی اللہ۔ تِمن چھِ محبوٗب العالم تہٕ سلطان العارفیٖن تہِ وَنان۔ زیادٕ پَہَن چھِ مخدوٗم صٲب ناوَے یاد یِوان کرنہٕ۔ تِم چھِ 900 ہِجری منٛز زٲنگیٖر علاقہٕ کِس تُجر گامَس منٛز زامٕتۍ۔ مخدوٗم صٲب ٲسۍ لۄکچارٕ پٮ۪ٹھَے خۄش کلام تہٕ پٔزۍ یٲرۍ، خاموشی تہٕ تنہٲیی ٲسۍ پسنٛد کران۔ پتہٕ گوٚو دوٚیِم، کانٛہہ پرٛٲنۍ مسجد، جامع مسجد سرینگر، اَتھ چھِ وَنان بٔڑ مٔشیٖد تہِ۔ بٔڑ مٔشیٖد چھِ کٔشیٖرِ ہٕنٛدۍ ساروِیو مسجدو کھۄتہٕ بٔڑ۔ یہِ چھِ پرٛانہِ شہرٕ کِس نوِٹۍ علاقَس منٛز۔ یہِ مسجد چھِ 1394 منٛز سلطان سکندرَن بناونٲومٕژ۔ تَمہِ پتہٕ دیُت سلطان سکندرَن نیٚچوۍ زین العابدیٖنَن اَتھ وُسجار تہٕ بڑٲوٕن۔ اَتھ مسجد چھِ 370 لٔکرِو تھمب۔ یہِ مسجد چھِ 381 فُٹہٕ زیٖٹھ۔ اَتھ مسجد أنٛدۍ أنٛدۍ چھُ اکھ بوٚڑ بازر تہِ، تہٕ مسجد چھِ کٔشیٖرِ ہٕنٛز لوٗبوٕنۍ تہٕ شوٗبوٕنۍ مسجد۔ ٹاٹھیو بچو، تُہۍ لیکھِو یِمن موضوٗعن مُتعلق یِم پیراگرٛاف۔ گۄڈٕنیُک گوٚو، حضرت شیخ حمزہ مخدوٗم کشمیٖری چھِ کٔشیٖرِ ہٕنٛدۍ پایہِ بٔڑۍ ولی اللہ۔ تِمن چھِ محبوٗب العالم تہٕ سلطان العارفیٖن تہِ وَنان۔ زیادٕ پَہَن چھِ مخدوٗم صٲب ناوَے یاد یِوان کرنہٕ۔ تِم چھِ 900 ہِجری منٛز زٲنگیٖر علاقہٕ کِس تُجر گامَس منٛز زامٕتۍ۔ مخدوٗم صٲب ٲسۍ لۄکچارٕ پٮ۪ٹھَے خۄش کلام تہٕ پٔزۍ یٲرۍ، خاموشی تہٕ تنہٲیی ٲسۍ پسنٛد کران۔ جامع مسجد سرینگر، بٔڑ مٔشیٖد۔ بٔڑ مٔشیٖد چھِ کٔشیٖرِ ہٕنٛز ساروِیو مسجدو کھۄتہٕ بٔڑ۔ یہِ چھِ پرٛانہِ شہرٕ کِس نوِٹۍ علاقَس منٛز۔ یہِ مسجد چھِ 1394 منٛز سلطان سکندرَن بناونٲومٕژ۔ تَمہِ پتہٕ دیُت سلطان سکندرٕنۍ نیٚچوۍ زین العابدیٖنَن اَتھ وُسجار تہٕ بڑٲوٕن۔ اَتھ مسجد چھِ 370 لٔکرِو تھمب۔ یہِ مسجد چھِ 381 فُٹہٕ زیٖٹھ۔ اَتھ مسجد أنٛدۍ أنٛدۍ چھُ اکھ بوٚڑ بازر تہِ۔ یہِ مسجد چھِ کٔشیٖرِ ہٕنٛز لوٗبوٕنۍ تہٕ شوٗبوٕنۍ مسجد۔ ٹاٹھیو بچو، تُہۍ لیکھِو یِم پیراگرٛاف زٕ تہٕ اِنشاء اللہ صُبحَس پَرو أسۍ پَتہٕ بٲقی کیٛاہ آسہِ اَسہِ سبق بیٛاکھ پَرُن تہٕ سوال جواب کَرٕنۍ۔